السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آز چھِ أسۍ کَرٕنۍ یُس لۄکٹیو مۄکٹیو تارکو چھُ سبق چھُ، اَمِکۍ چھِ أسۍ کَران آز سوال۔ گۄڈٕنیُک سوال چھُ، شُر کیٛاہ چھِ تارکَس وَنان؟ جواب چھُ، شُر چھُ تارکَس زٔمیٖنَس پٮ۪ٹھ وَسُن وَنان۔ کیٛاہ چھِ وَسان؟ کیٛاہ چھِ وَنان؟ ژٕ وَل وَس زٔمیٖنَس پٮ۪ٹھ۔ دوٚیِم سوال چھُ، شُر کیٛاہ چھُ یَژھان تارکَس کَرُن؟ کیٛاہ چھُ یَژھان تارکَس سۭتۍ کَرُن؟ شُر چھُ تارکَس سۭتۍ زِندگی یَژھان گُزارُن۔ کیٛاہ چھُ یَژھان گُزارُن؟ زِندگی، یعنی تٔمِس سۭتۍ اَسُن لَسُن، تٔمِس سۭتۍ گِنٛدُن، سُہ پانَس سۭتۍ پھِرناوُن، سۭتۍ پھِرناوُن۔ یعنی تٔتھی منٛز چھِ وَنان، مۄختصر کیٛاہ چھِ وَنان تَتھ؟ شُر چھُ تارکَس سۭتۍ زِندگی یَژھان گُزارُن۔ شاباش۔ بیٛاکھ چھُ سوال چھُ، ڈَبہٕ کٮ۪ن جُملہٕ اَڑٮ۪ن سۭتۍ رَلٲیِو بیٚیہِ ڈَبٕکۍ مُنٲسِب لفظ تہٕ بَنٲیِو معنی دار جُملہٕ۔ یہِ جُملہٕ لیکھِو پنٛنہِ کاپی پٮ۪ٹھ۔ لۄکٹیو مۄکٹیو تارکو، یعنی کہِ یِتھ پٲٹھۍ چھِ بَناوان جُملہٕ پَتہٕ لیکھان پنٛنہِ کاپی پٮ۪ٹھ۔ لۄکٹیو مۄکٹیو تارکو۔ کیٛاہ کَران کَتہِ دۄہ بَران، کیٛاہ کَران کَتہِ دۄہ بَران۔ دوٚیِم، ترٛاو نَب وَلہٕ وَس یوٗرۍ، ترٛاو نَب وَلہٕ وَس یوٗرۍ۔ اَسہِ سۭتۍ گِنٛد تہٕ اَسہِ سۭتۍ لَس، اَسہِ سۭتۍ گِنٛد تہٕ اَسہِ سۭتۍ لَس۔ تۄہہِ گوٚو سَمٕجھ منٛز؟ پَتہٕ چھِ بیٛاکھ سوال چھِ، مِثال وٕچھِتھ بَنٲیِو نٔے لفظ، نٔے لفظ چھِ بَناوٕنۍ۔ بَران، بے رے الف نوٗن کیٛاہ گوٚو؟ بَران۔ یِتھَے پٲٹھۍ چھِ أسۍ یِم بَناوان۔ الف سیٖن میٖم الف نوٗن کیٛاہ گوٚو؟ آسمان۔ جیٖم رے تھے کیٛاہ گوٚو؟ جٔرِتھ۔ یعنی یِم پُلس یِم منٛز باگ چھِ، یِم نِشان چھِ، یِم چھِ اَسہِ ہٹاوٕنۍ۔ پَتہٕ چھِ جوڑان یِم اَچھر چھِ پانہٕ ؤنۍ جوڑٕنۍ، بَناوٕنۍ چھُ لفظ چھِ بَناوٕنۍ۔ تے الف رے کیف کیٛاہ گوٚو؟ تارکو۔ واو چھُ سۭتۍ گوٚو تارکو۔ میٖم دال یے الف کیٛاہ گوٚو؟ مُدعے۔ یعنی میٖم دال یے الف کیٛاہ گوٚو؟ مُدعے۔ تھے واو، واو، واوَس پٮ۪ٹھ پیش، تھے گوٚو تھووُتھ۔ کیٛاہ گوٚو؟ تھووُتھ، تھووُتھ۔ تہٕ یِتھَے پٲٹھۍ بَنے یِم لفظ۔ کیٛاہ بَنے یِم لفظ؟ یعنی یِم اَچھر رَلٲے بَنے اَسہِ لفظ بَنے۔ تۄہہِ گوٚو سَمجھَس منٛز؟ بیٛاکھ سوال چھُ، تارکَن بٔرِو رنٛگ۔ یِم رنٛگ بٔرِو تُہۍ پانَے۔ ٹھیٖک چھا؟ تارکَن کُس رنٛگ چھُ آسان، یہِ چھُو تۄہہِ پَتہ، پانَے بٔرِو تُہۍ اَمہِ سۭتۍ رنٛگ۔ پَتہٕ چھُ بیٛاکھ سوال چھُ، یِم شعر کٔرِو مُکمل۔ کیٛاہ چھِ یِم شعر کٔرِو مُکمل؟ سۭتۍ سۭتۍ پھِرناوہتھ۔ اَتھ کیٛاہ لَگہِ یَتَس؟ کیٛاہ کَران کَتہِ دۄہ بَران؟ ترٛاو نَب وَلہٕ وَس یوٗرۍ، ٹوپہِ پٮ۪ٹھ تھاوہتھ جٔرِتھ۔ اِوٕن یہِ برٛونٛہہ کِنۍ چھُ شعر چھُ بیٛاکھ، یہِ چھُ تۄہہِ پنٛنہِ کِتابہِ پٮ۪ٹھ، یہِ بٔرِو تُہۍ پانَے۔ یہِ چھُو تۄہہِ مَشٕق، یعنی یہِ چھُ تۄہہِ ہوم ؤرٕک۔ کیٛاہ چھُو تۄہہِ یہِ؟ ہوم ؤرٕک چھُو تۄہہِ یہِ۔ تُہۍ کٔرِو کٲم، یہِ لیکھِو تُہۍ پانَے۔ اَتھ چھُو پنٛنہِ کِتابہِ پٮ۪ٹھ، یَتھ چھُ وٕچھُن سۭتۍ سۭتۍ پھِرناوان، اَتھ کُس شعر چھُ برٛونٛہہ کِنۍ، سُے چھُ لیکھُن۔ تۄہہِ گوٚو سَمجھ؟ پَتہٕ چھُ لیکھُن یہِ سورُے پنٛنہِ کاپی پٮ۪ٹھ۔